مرحبا، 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 مرحبا۔ یا نبی شمس الضحیٰ، یا نبی بدر الدجیٰ، یا نبی خیر الوریٰ، یا نبی، یا نبی، یا نبی۔ تُہنٛدٮ۪ن دِلن ہُنٛد یہِ گِنا گنٛدگی آسنُک، یہِ چھِ اَمہِ چیٖزٕچ عکٲسی کران کہِ تُہۍ چھِو حضوٗرس سۭتۍ صلی اللہ علیہ وسلمس سۭتۍ زبردست محبت کرن وٲلۍ۔ اللہ تعالیٰ تھٲوِن تُہنٛدِس محبتس زِندٕ جاوید تہٕ سلامت۔ یِم چھِ بے پناہ لُکھ محبت کران اَسہِ سۭتۍ اَتھ بُنیادس پٮ۪ٹھ کہِ أسۍ چھِ حضوٗرن ہٕنٛدۍ نغمہٕ وَنان، حضوٗرن ہٕنٛز کتھ کران اَتھ بُنیادس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲوِن تِمن محبت کرن والٮ۪ن ہُنٛد۔ نتہٕ کتہِ چھُ مُمکِن کہِ شامس کٔرِو تُہۍ اعلان کہِ ییٚتہِ چھنہٕ وٕنکیٚنس لتھ ترٛاونس علاقس منٛز جاے۔ یہ دراصل آپ کی محبتیں ہیں، آپ کا شوق ہے، اور جو محبتوں کا میلان آپ کو حضور صلی اللہ علیہ وسلم کے تئیں ہے، اس کی عکاسی ہے یہ آج کا یہ جلسہ، آج کی تقریب۔ اللہ کرے ہم سب کی آج مغفرتیں ہو جائیں، آج خطائیں معاف ہو جائیں۔ جلدی جلدی منٛز کرٕ بہٕ کینٛہہ گُزٲرِشات۔ کینٛژو صٲحبو ووٚن مےٚ کہِ آز حض کوٚرو کینٛژھا بیان، حجُک موسم چھُ، لُکھ چھِ حجس گژھان، امہِ حجٕچ اہمیت، افادیت تہٕ افضلیت کیٛاہ چھِ اُمتس تئیں، امہِ سۭتۍ کیٛاہ چھُ سپدان؟ آز حض کوٚرو اتھ متعلق کینٛژھا بیان۔ لہذا موضوع کِس شروعس منٛز کرٕ بہٕ کینٛہہ حجٕکۍ معاملات، مدینہ طیبہ، مکہ معظمٕکۍ معاملات، پتہٕ چھِ کینٛہہ گُزٲرِشات یِم علاقہٕ کہِ حوالہٕ۔ تو آخری 5-6 منٹ میں وہ کہہ کر میں دعا مانگوں گا اور یہ دعا کروں گا، اللہ تعالیٰ آپ کا یہ محبت بھرا پیغام اور محبت بھرا مشن اور جذبہ دخول جنت تک آپ کے ساتھ رہے۔ یہِ چھُ قرآن مجیدس منٛز متعدد مقاماتن پٮ۪ٹھ حجٕچ ذکر، ییٚلہِ کہِ زن اکھ سورہ شریفٕے چھُ اتھ متعلق الگ۔ متعدد مقاماتن پٮ۪ٹھ۔ حج چھِ ونان عربی پٲٹھۍ دلیٖل۔ کتھ؟ تۄہہِ چھا تران میٛٲنۍ کتھ فکرِ؟ نشٲنی، علامتس۔ اسے حج بولتے ہیں۔ اور جب یہ چیز، کوئی بھی چیز اپنی انتہا پر دلیل کے اعتبار سے، حجت کے اعتبار سے پہنچ جائے کہ اب اس میں کوئی گراوٹ ممکن نہیں ہو، تو وہ ایسی حجت کہلاتی ہے، وہ شے۔ اور لوگ کہتے ہیں کہ اب یہ ایسا ہو گیا کہ اب یہ کبھی گرے گا نہیں۔ تو اس وجہ سے جو یہ لفظ حج ہے، دلالت کرتا ہے دلیل کے لیے اور علامت کے لیے۔ یوں چھُ قرآن مجید منٛز اللہ تعالیٰ فرماوان خانہ کعبس متعلق، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين فيه آيات بينات مقام إبراهيم ومن دخله كان آمنا۔ اب سنیے گا میری بات کو۔ تۄہہِ منٛز کس کس تمنا حج کرنُک، حجس گژھنُک؟ کٔمِس کٔمِس؟ اب آپ کو شوق ہے حج کرنے کا، حج جانے کا، یہ شوق پر ممکن نہیں۔ شوق رکھو اور شوق پالا کریں، ایسے شوق۔ دنیاہس منٛز ٲسۍزیو شوق تُہۍ رچھان، شوقیٖن بنان، مگر کمیُک شوق؟ حضوٗرن ہٕنٛدِ دیٖدارُک شوق، مدینہ پاک کہِ سفرُک شوق، بغداد معلیٰ کہِ سفرُک شوق، خواجگان سٕنٛدِ زیارتُک شوق، ؤلین ہٕنٛدِ شوق، پیٖرن ہٕنٛدِ تعلقُک شوق، اسلافن ہٕنٛدِ ذِکرِ ہُنٛد شوق، قرآن پرنُک شوق، بچہٕ عالم بناونُک شوق۔ ایسے شوق پالو، جب نیت کرو گے تو آپ کو ثواب لکھا جائے گا۔ جب تک وہ کام شروع ہو جائے گا، اس سے پہلے ہی ثواب لکھنا شروع ہو جائے گا۔ از کٔرۍزیو سٲری ارادٕ کہِ أسۍ گژھو حجس یا عمرہس۔ کُس کُس کرِ ارادٕ؟ پروردگار واتنٲوِن سارنٕے تۄہہِ توفیٖق۔ أکِس صٲحبس، یُس پیغمبر، یُس اللہ تعالیٰ ہن ترٛوو امتحانن منٛز، أمی کوٚر نکاح۔ خاندارِنۍ ٲس رٕژ ٹٲٹھ، پارسا تہٕ بیٚیہِ پیغمبر سٕنٛز یۄس خاندارِنۍ آسہِ۔ أمی ییٚلہِ نکاح کوٚر یا أمۍ سُنٛد سفر گٔے شروع، گاہے ترٛووُکھ یہِ نارس منٛز۔ کتھ منٛز؟ گاہے ژھُنُکھ گرِ کٔڑِتھ، گاہے کوٚرُکھ علاقہٕ منٛز بدر۔ گۄڈٕ زینہِ وِزِ میوٗل نہٕ أمِس مٲلِس ماجہِ ہُنٛد سایہِ کینٛہہ۔ اب چلتے چلتے آپ نے سنا ہوگا کہ اللہ تعالیٰ ہن دوٚپ أمِس، دوٚپنس، یہِ پنٕنۍ خاندارِنۍ تہٕ بیٚیہِ یہِ تٔمۍ سُنٛد بچہِ شیٖر خار، یہِ ترٛٲوزٮ۪ن تتھ جایہِ یتھ جایہِ نہٕ آب، سامان وامان، کانٛہہ چیٖز میلہِ أمِس۔ تھٲیِو مےٚ کُن توجہ۔ یہِ ووٚتھ تہٕ درٛاو یہِ ہٮ۪تھ۔ اب یہ چلے گئے۔ اسے ایک صحرا ملا۔ امر اتفاق اوس یہِ علمِ پیغمبرس منٛز موجود کہ أمۍ ترٛٲو یہِ تٔتھۍ مٲدانس منٛز، تٔتھۍ پہاڑی تلہٕ کنہِ، یتھ پہاڑی آز چھُو تۄہہِ صفا مروہ۔ آز چھَنہٕ سۄ پہاڑ پہاڑی ہٕنٛز شکلہِ منٛز کینٛہہ۔ کھٔزٕر دِتنکھ بیٚیہِ آبہٕ مشک سۭتۍ۔ یِم یِمو مۄکلٲوۍ کھٮ۪تھ، ؤتھۍ تہٕ درٛاے۔ یِم ؤتھۍ تہٕ درٛاے، حضرت ابراہیم فرمونس، پتھ کُن وٕچھ زِ نہٕ۔ أمۍ ووٚن أمِس پنٕنۍ بچن، دوٚپنس، یا پننہِ خاندارنہِ ووٚننس، چوٗنٛکہِ بچس مُتعلق چھِ اصل اکثر روایت، یہِ اوس نہٕ وُنہِ کتھ کرنس اہل کینٛہہ۔ یہِ ؤژھ أمِس خاندارِنۍ، دوٚپنس، اسہِ کتھ ترٛٲوِتھ ژےٚ سانہِ سردار؟ اتترکنی یا سیدی؟ أمۍ ووٚننس، دوٚپنس، مےٚ ترٛٲومو تُہۍ خالقِ کائناتس حوالہٕ۔ وۄنۍ ییٚلہِ واریاہ کال گوٚو، أمِس گوٚو سیٖنے مُبارکس منٛز دۄد ختم، آب مۄکلیو، بۄچھِ لٔج، بچہِ چھُ کران تریش تریش، موج چھِ، یہِ ؤژھ کھٔژ کتھ پہاڑس کیٛاہ ژھانڈنہٕ خٲطرٕ؟ بس ادھر سے میں مضمون شروع کر رہا ہوں، جو میرا مضمون ہے۔ مےٚ کُن چھا توجہ ژھرنی؟ حج تو آپ نے سنا ہے، میں کچھ آپ کو اور بتانے جاتا ہوں، جو آپ سن کر آپ کے دل کے اندر ایک ایسا جذبہ پیدا ہو جائے، جس جذبے سے آپ سرشار ہو کر زندگی کے اندر وہ انقلابی سطح کے تاثرات پائیں گے، جن تاثرات سے آپ اللہ و رسول کے قریب ہو سکتے ہیں۔ پھر جب وہ چڑھی، أمۍ کوٚر اکھ ٹِک صفا پٮ۪ٹھٕ، بیٛاکھ ٹِک مروہ پٮ۪ٹھٕ، بیٚیہِ ؤنِو صفا پٮ۪ٹھٕ، مروہ پٮ۪ٹھٕ، کٔژ ٹِک کَرن؟ ییٚلہِ یِم ستھ چکر أمۍ مۄکلٲوۍ کٔرِتھ، کتھ؟ یہِ کیٛاہ ژھانڈان؟ کٔمِس خٲطرٕ؟ مگر أمِس چھا پَے کہِ بچہِ چھُ میون پیغمبر کِنہٕ کِہیٖنۍ؟ عقل چھِ ونان ماجہِ گژھِ نہٕ پتہ آسٕنۍ میون نیٚچوٗ چھُ، مگر بہٕ چھُس ونان یہِ چھِ پیغمبر سٕنٛز خاندارِنۍ، ییٚلہِ نہٕ أمِس آسہِ پَے تیٚلہِ کٔمِس آسہِ پَے؟ ییٚلہِ جِنس آسہِ پَے پردٕ پٔتۍ کِنۍ کیٛاہ چھُ جِنس، جِنس یُس باصلی، ییٚمہِ سٕنٛز حقیٖقت چھِ یہِ کہِ خلق الانسان من صلصال و کالفخار و خلق الجان من مارج من نار، ییٚمہِ سٕنٛز حقیٖقت نارس پٮ۪ٹھ چھِ۔ جب اسے خبر ہو کہ دیوار پیچھے کیا ہے، تو جو پیغمبر کے گھر کی عورت ہو، ایک پیغمبر کی بیوی ہو، ایک پیغمبر کی بہو ہو اور ایک پیغمبر کی ماں ہو، تو کیا اس ماں کو پتہ نہیں ہو سکتا کہ میرا بیٹا پیغمبر ہے کہ نہیں؟ ییٚتہِ چھِ ماجہِ آسان گۄڈَے پَے میون بچہِ کیُتھ چھُ۔ تہٕ یہِ کِتھ پٲٹھۍ آسہِ پیغمبر سٕنٛزِ ماجہِ پَے، أمِس ٲس پَے یہِ چھُ پیغمبر۔ اب وقت نہیں میرے پاس، میں آپ کو قرآن سے دلیل دوں گا کہ اس کو خبر تھی۔ جب وہ دوڑی، چکر لگائے، پانی نہ ملا، وہ پلٹ آئی، واپس چلی۔ تو واپس جب چلی تو وٲژ کوٚتن؟ بچس نِش واپس۔ اتھ خوفس منٛز مفسرینو لیوٚکھ یہِ خوف پریہو کہِ مےٚ ما آسہِ بچس دیُتمُت کٲنٛسہِ جانورن تکلیف۔ واپس پھیٖر، وٲژ اوٚتن۔ أمۍ وٕچھ أہٕنٛدیو پایہِ مُبارکو سۭتۍ أمۍ رگڑایمٕژ کیٛاہ؟ اتہِ کیٛاہ درٛامُت؟ ؤنِو بڑِ بڑِ، کیٛاہ درٛامُت؟ وۄنۍ چھِ میانہِ کتھِ جواب دیُن۔ ییٚلہِ أسۍ مکس گژھان، یہِ ٲسۍتن کُنہِ تہِ جماعتس سۭتۍ وابستہٕ، ؤنِو، یہِ چھا آبِ زمزم اَنان کِنہٕ کِہیٖنۍ؟ کیٛازِ؟ مےٚ دوٚپُس، اگر ژٕ وَنان چھُکھ آبِ زمزم چھُکھ اَنان تبرکن، ژےٚ چھُے یہِ تہِ مانُن کہِ یُس چیٖز پیغمبر سٕنٛدٮ۪ن پایو مُبارکو سۭتۍ رَگٹہِ درٛاو، پیغمبر نازنیٖنن اوٚن، تبرک گوٚو سُہ تہِ۔ توجہ چھا سارنٕے؟ تبرک گوٚو سُہ تہِ۔ اب جو لوگ یہ کہتے ہیں تبرک کچھ نہیں، تبرک کیا چیز ہے، تبرک سے حاصل کیا ہوگا، ان کو حج یہ دلیل دیتا ہے کہ لوگوں، کہ اصل حج کی بنیاد چار چیزوں پر ہے، وہ سارا چار چیزیں تبرک پر موقوف ہے۔ اب سننا، پیغمبرن رگڑٲو کیٛاہ پنٕنۍ؟ تتہِ کیٛاہ درٛاو؟ مےٚ چھِ عربس منٛز تِم ناگ تہِ وٕچھمٕتۍ، یِم رسول رحمتن ہٕنٛدِ ٹھوکرٕ سۭتۍ چھِ درٛامٕتۍ، یا یتھ کریٖرِس منٛز کُلی کٔرِتھ آب ترٛووُکھ تہٕ آب کھوٚت۔ أزِکۍ تتِکۍ سرکارن چھِ تِم ناگ، تِم کریٖرۍ غٲب کٔرمٕتۍ۔ یہِ چھُ المیہ سانہِ خٲطرٕ، یُس حضرت اسماعیل سٕنٛدیو قدمو سۭتۍ نیرِ کیٛاہ؟ مےٚ مون سُہ چھُ متبرک، مےٚ مون سُہ چھُ اعلیٰ، مےٚ مون کہِ تتھ آبس چھُنہٕ ثٲنی کٕہٕنۍ۔ وہ بہت اعلیٰ پانی ہے، وہ پینے سے شفا مل سکتا ہے، وہ پینے سے دوا حاصل ہو سکتا ہے، اس جیسا کوئی پانی نہیں۔ حضور نے کہا، مومن اسے پیٹ بھر کے پیتا ہے، منافق اس پانی کو پیتا نہیں۔ میں نے کہا، مبارک ہے چاہِ زمزم تمہیں کہ تو نکلا ہے اسماعیل کے ایڑیوں کے رگڑنے سے۔ ارے، جو پانی میرے مصطفیٰ کے پاؤں سے نکلا، اس پانی کا مقام کیا ہوگا؟ اس پانی کا مقام کیا ہوگا؟ یِتھ پٲٹھۍ اسماعیل چھُ تھوٚد پیغمبر، تُہنٛدِ کھۄتہٕ تھوٚد پیغمبر چھُ محمد رسول اللہ۔ تُلِو نوجوانو اتھ تھوٚد سٲری، تُلِو اتھ تھوٚد۔ وۄنۍ یتھ یہِ پہاڑس پھیٖر، تتھ کیٛاہ چھِ ونان آز تہِ؟ صفا مروہ۔ اوے چھُ أکۍ شٲعرن ووٚنمُت پننہِ انداز، دوٚپُن، یا رب کر واتہٕ بہٕ دۄہا صفا مروس پھیرہا، کعبس ڈیکہِ دِتھ۔ سبحان ربی، کعبس ڈیکہِ دِتھ۔ یُتھُے کھٔژ، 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 ٲس واپس، اتہِ کیٛاہ وٕچھُن درٛامُت؟ کٕہٕنٛزو امہِ سۭتۍ۔ یِم آبِ زمزم چھِ انان تہٕ بٲگراوان، امہِ وِزِ کیٛازِ چھُنہٕ یِمن توحیٖد پٮ۪وان یاد؟ مےٚ ؤنۍتن تِم، قرآنِ مجیدس منٛز کتٮ۪ن چھُ لیٖکھِتھ، یہِ أنِو کینس منٛز، پتہٕ بٲگرٲیِو گرٕ گرٕ؟ ہٲیِو قرآنِ مجیدس منٛز کتٮ۪ن چھُ لیٖکھِتھ؟ ؤنِو، سٲری جمٲژ چھا بٲگراوان کِنہٕ کِہیٖنۍ؟ ہٲیِو کتٮ۪ن فرمو رسول رحمت صلی اللہ علیہ وسلم، صحابہٕ صٲبو، ییٚلہِ یہِ آب أنِو، یہِ بٲگرٲیِو گرٕ گرٕ۔ گوٚو، تُہۍ چھِو اس لیے اَنان، یہِ چھُ پیغمبر نازنیٖن سٕنٛدِس بُڈِ باب حضرت اسماعیل سٕنٛدیو قدمو سۭتۍ درٛامُت۔ بُڈِ باب سٕنٛز اہمیت، افادیت، افضلیت چھِ اس لیے کہِ اُہُنٛد یِنہٕ وول پوتہٕ یُس، سُہ چھُ مُبارک، مُقدس۔ اس وجہ سے اس کی عظمت ہے۔ ارے، جس وجہ سے تعظیم و تکریم ہے، آپ کہتے ہیں اس کا کوئی تعظیم تکریم نہیں؟ گۄڈنیُک چیٖز گوٚو زمزم، تھووا یاد، پٔکِو واپس۔ حضرت فاروق اعظم چھِ رضی اللہ تعالیٰ طواف کعبہ کران۔ حضور تہِ چھِ سۭتۍ صلی اللہ علیہ وسلم۔ کتھ منٛز؟ طواف مۄکلووُکھ کٔرِتھ، طواف کٔرِتھ کیٛاہ چھِو تُہۍ پتہٕ پران؟ اکثر چھِ یِم پران مقام ابراہیمس نِش۔ اب لوگ کوشش کرتے ہیں، وہ جا کے حطیم میں بھی پڑھتے ہیں۔ اب فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚن رسول رحمتس، اے میانہِ محبوبہٕ صلی اللہ علیہ وسلم، یُس یِمن اکھ کٕنۍ چھِ، یتھ منٛز دۄن پایہِ مُبارکن ہُنٛد، مےٚ ؤنۍتو، امِچ حقیٖقت کیٛاہ چھِ؟ یہِ کُس سوال کران؟ کس؟ حضور صلی اللہ علیہ وسلم فرموہس، یہِ فرماوہنس کہِ ژےٚ چھے خبرٕے، ژٕ چھُکھ ییٚتی زامُت، مکسٕے منٛز پیا چھے، یہِ چھُ ابراہیم علیہ السلام سٕنٛدِ قدمن ہُنٛد نِشان۔ حضوٗرو کوٚر أمِس بیان۔ بیان کوٚرہس امہِ آیہِ، اگرچہ یہِ بڑِ بڑِ علماء پننیو کتابو منٛز لیوٗکھ، مگر بہٕ ونہٕ تۄہہِ حضرت مولانا روم سٕنٛدِ انداز۔ بیان کوٚرہس امہِ انداز، دوٚپہس، ہُمِچ یہِ فضیلت، ییٚمِچ فضیلت، ییٚمِچ فضیلت، ییٚمِچ فضیلت۔ ییٚلہِ اتھ کنہِ پٮ۪ٹھ وٲتۍ، دوٚپہس، اتھ پٮ۪ٹھ چھُ خانہ کعبس تعمیٖر کران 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 یہِ کٕنۍ کٔرمٕژ ابراہیم علیہ السلامن استعمال خواز بدل۔ خواز توٚرا تۄہہِ فکرِ؟ یِتھ پٲٹھۍ تُہۍ خواز چھِو کھالان کتھ، پتہٕ چھِو تُہۍ تتھ ڈکھ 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 کران، کوٚت کھالان؟ چونکہ اتہِ اوس نہٕ لٔکرِ ہُنٛد انتظامہ وِنتظامہ، صحرائے عرب اوس۔ ابراہیم علیہ السلامس چھُنہ اتھ ڈکھ کرُن، مگر پیغمبر چھُ، اتھ پیٚیہِ نہٕ ڈکھٕچ ضروٗرت۔ ابراہیمس یس یس پھُٹہٕ ہیوٚر چھُ پٮ۪وان کھسُن، یہِ کٔنۍ چھِ چِپکِتھ پایے مُبارکس سۭتۍ پانے ہیوٚر کھسان۔ ڈکھ روٚستُے۔ کمہِ روٚستُے؟ ڈکھ روٚستُے۔ اب لوگ آج کہتے ہیں نا کہ ایجادات ہے، ایجادات، جو اعجاز قرآن ہے، اعجاز مصطفیٰ ہے، اعجاز اسلام ہے، وہ عقل کے ساتھ ٹکراتا ہے۔ نہیں، ایسا کچھ نہیں، بس عقل کو بڑا کرنا ہے تاکہ یہ اعجاز اس میں آ جائے۔ معجزہ عقل میں نہیں آ سکتا ہے، لیکن عقل معجزے میں آ سکتی ہے۔ بات سمجھ میں آئی کہ نہیں؟ معجزہ عقل میں نہیں آئے گا، لیکن عقل معجزے میں آ سکتی ہے۔ کیسے، میں بتاؤں گا۔ پھر کیا ہوا؟ ہوا یوں کہ ؤنِو اکہِ لٹہِ سٲری یا رسول اللہ۔ ییٚلہِ اتھ پٮ۪ٹھ وٲتۍ، تعریٖف کران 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 فرمونس، ادٕ حض پتہٕ کیٛاہ گوٚو؟ فرمونس، پتہٕ مۄکلوو خانہ کعبس تعمیٖر۔ وۄنۍ موٚنگ دعا حضرت ابراہیمن۔ تۄہہِ چھُو نا بوٗزمُت، ابراہیمن دیُت آلو پہاڑس پٮ۪ٹھ، او ؤلِو لوٗکو، میانہِ خداے سٕنٛدِ گرُک کیٛاہ کرنہٕ خٲطرٕ؟ یِم تور چھِ گژھان، تِمو دیُت آلو، کانٛہہ عرشِ عظیٖمس تلہٕ کنہِ اوس، کانٛہہ آسمانن منٛز اوس، کانٛہہ جنتن منٛز اوس، کانٛہہ ماجن ہٕنٛدٮ۪ن شِکمن منٛز اوس، کانٛہہ مالٮ۪ن ہٕنٛدٮ۪ن۔ تِمو دیُت تتی پٮ۪ٹھ آلو۔ مگر آلو کٔمۍ کوٚر؟ کوٚر أمی، ییٚمِس تام رۄبن واتنو، واتنووُن۔ ییٚمۍ بوٗز، تٔمۍ بوٗز۔ ییٚمۍ نہٕ بوٗز، سُہ گژھِ نہٕ تور۔ اس پر بھی میں دلیل کبھی دوں گا آپ کو۔ پھر کیا ہوا؟ دوٚپنس، یہِ خانہ کعبہ بناوان، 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 بناوان سپدیو، پتہٕ موٚنگُن دعا۔ رۄب چھُ اتھ دعاہس قرآنس منٛز فرماوان۔ ابراہیمن دوٚپ، ربنا تقبل منا انک انت، پروردگارا، مےٚ بنووُے، ژٕ کر یہِ قبوٗل۔ پروردگار عالمینن ییٚمہِ ساتہٕ أمۍ سُنٛد یہِ دعا بوٗز، بہ الہامی ترٛوونس دِلس منٛز، دوٚپنس، ابراہیم، یتھ چٲنِس خانہ کعبس کیٛاہ چھُ مےٚ کرُن؟ پروردگار، یہِ گوٚو چانہِ خٲطرٕ گرٕ، مگر خدا چھُ بسنہٕ نِش منزہ تہٕ توے ووٚن تٔمۍ عاشقن، دوٚپُن، ژٕ وَس سنہِ سُدرس سُن، محیط کیٛاہ زانہِ اوٚن، سہل چھا مانہِ بوزُن تہِ زانن گاٹہٕ۔ خدا چھُ ان اللہ علی کل شیء محیط۔ خدا چھا نعوذ باللہ، نعوذ باللہ من ذالک، نہ چھُ تٔمِس جسم، نہ چھُ تٔمِس جان، نہ چھُ تٔمِس زُو، نہ چھُ تٔمِس صورت۔ ایسا کچھ نہیں ہے جیسے آپ خدا سمجھتے ہیں۔ جو کوئی ایسا خدا کو سمجھتا ہے تو وہ کفر کرتا ہے۔ خدا طاقت ہے، پاور ہے، اس کا کوئی رنگ روپ نہیں، کوئی صورت نہیں اس کی۔ ان اللہ علی کل شیء محیط ہے، ہر شے پہ احاطہ ہے اس کا۔ لیکن لفظ سننا، دعا مونگس حضرت ابراہیمن، ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ امہِ پتہٕ مونگُن دعا، دوٚپنس، ربنا وابعث فیہم رسولا۔ پروردگار عالمین، بہٕ چھُسے ژےٚ منگان سُہ رسول۔ کُس؟ سُہ رسول یُس چٲنِس قۄدرتس منٛز اَکُے چھُ۔ ابراہیم علیہ السلام کیٛاہ چھُ پانہٕ؟ نیٚچوٗ تہِ کیٛاہ چھُس؟ بیٛاکھ نیٚچوٗ کیٛاہ چھُس؟ أمۍ سٕنٛدِ خاندانٕکۍ چھِ پیغمبرٕے یٲتۍ۔ دَپان چھُس، ژےٚ سوٗزِتھ ییٖتۍ پیغمبر، مگر بہٕ چھُسَے ژےٚ منٛگان سُہ پیغمبر یُس اَکُے چھُ، کیول کُنُے۔ یَوَے ووٚتھ میون اعلیٰ حضرت۔ دوٚپُن، وہ کنواری پاک مریم، وہ نفخت فیہ کآدم، کہ عجب نشان اعظم، کہ ہے آمنہ کا جایا، تجھے یک نے یک بنایا۔ اللہ اکبر، تجھے رب نے یک بنایا، تجھے حمد ہے خدایا۔ اللہ اکبر۔ دوٚپنَس، ربنا وابعث فیہم رسولا۔ پروردگار، مےٚ سوزتن ژٕ سُے رسول۔ ہن ابراہیم علیہ السلام، ژٕ چھُکھ پانہٕ تہِ پیغمبر، ژٕ کُس رسول چھُ ہن منٛگان؟ دوٚپُن، یِہنٛدِ مۄکھٕ آدمس تہِ ووٚنُن، چانی مۄکھٕ، أمۍ سٕنٛدی مۄکھٕ بنوومکھ ژٕ تہِ۔ ییٚمہِ مۄکھٕ جنتس تہِ ووٚنُن، أمۍ سٕنٛدی مۄکھٕ بنوومکھ۔ آسمانن تہِ ووٚنُن، أمۍ سٕنٛدی مۄکھٕ۔ ہر چیز جو بنی دنیا میں، قیامت تک حشر میں، جنت میں، جو کچھ بھی بنی ہے، اسی کے لیے بنی ہے۔ اے رب، میں تم سے سوال کرتا ہوں، مجھے کچھ نہیں چاہیے، دینا ہے تو اس کے بدلے میں، اے رب، تو نے مجھے کہا کہ آگ میں جلنا ہے، میں کود پڑا۔ تو نے مجھے کہا شہر چھوڑنا ہے، میں نے چھوڑ دیا۔ تو نے مجھے کہا کہ اپنے بچے کو لے جاؤ، بیوی کے ساتھ بے آب و گیاہ مقام پر چھوڑ دو، تو چھوڑ دیا۔ تو نے کہا پلٹ کے دیکھنا نہیں، تو پلٹ کے دیکھا نہیں۔ تو نے کہا گلے لگانا نہیں، گلے لگایا نہیں۔ جب وہ بولنے لگا، تو نے کہا جا اسے چھرے سے ذبح کر دو میرے لیے۔ جا کر میں نے کر کے دکھایا۔ اے رب، جو تو کہتا رہا، میں مانتا رہا، آج میں کہوں گا تجھے عطا کرنا ہی پڑے گا۔ اس سب کے بدلے میں اگر دینا ہی ہے کچھ تو وہ دو جو نہ کسی کو ملا ہے نہ کسی کو ملے گا۔ تۄہہِ چھوا سارنٕے مےٚ کُن توجہ؟ یہِ چیٖز تۄہہِ تہِ مےٚ چھُ مُفتس منٛز میلیومُت۔ ابراہیم علیہ السلام چھُ پیغمبری بدل منٛگان، سجدن بدل منٛگان، کعبس بدل منٛگان، ہر چیٖزس بدل منٛگان۔ لیکن تُہۍ تہِ بہٕ کتھ بدل اَسہِ چھُ میلیومُت؟ اللہ اکبر۔ مُفتس منٛز۔ تُلِو اَتھ تھوٚد سٲری، تُلِو اَتھ تھوٚد۔ کُس چیٖز؟ دوٚپنَس، ربنا وابعث فیہم رسولا۔ پروردگار عالمین، مےٚ سوزتن سُہ رسول یُس اَکُے چھُ، یَس ژٕ تہِ چھُکھ محبوب، یَس ژٕ محبوب مانان، یُس بہٕ تہِ چھُسن محبوب مانان، یَس ژٕ تہِ چھُکھ عشق کران، یَس بہٕ تہِ چھُس عشق کران، یَس ژٕ تہِ چھُکھ لول بران، بہٕ تہِ چھُس لول بران۔ بقول علامہ اقبال دوٚپُن، اگر ہوتا مجھ سوں بے فرہنگی اس زمانے میں، تو اقبال اس کو سمجھاتا مقام کبریا کیا ہے۔ ووٚن، یَس ژٕ تہِ عشق کران، بہٕ تہِ کران عشق۔ حورن ہُنٛد تہِ سُے مطلوب، غلمانن ہُنٛد تہِ سُے مطلوب، چون تہِ سُے یہِ ہسا معشوق، میون تہِ سُے معشوق، سوزتن سُے، سُہ کرتن مےٚ عطا۔ یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ۔ دوٚپُن، پروردگار، سُہ چھلہِ ہے لوٗکن ہٕنٛدۍ دِل، بیٚیہِ کرِ ہے تِمن صاف، بیٚیہِ دِیَکھ حکمت چہِ کتھٕ، بیٚیہِ ہیٚچھناوِہکھ چون آسُن کیٛاہ گوٚو۔ یہِ کُس منٛگان؟ کس منٛگان؟ بڑِ بڑِ ؤنِو، کس منٛگان؟ کُس چھُس منٛگان؟ مگر منٛگان کیٛاہ چھُس؟ ؤنِو بڑِ بڑِ، کیٛاہ چھُس منٛگان؟ اوے ییٚلہِ قرآنِ مجیدس منٛز اللہ تعالیٰ ہن فرموو نا حضوٗرن ہٕنٛز شان، اتہِ کوٚر سُے ابراہیم سُنٛد یہِ وعدٕ اوٚنُن أتھۍ منٛز۔ دوٚپنس، لا اقسم بہذا البلد وانت حل بہذا البلد۔ اے میانہِ معشوق، قسم چھُم تمہِ چانہِ شہرُک یتھ منٛز ژٕ روزان چھُکھ۔ یُس آباد چھُ ابراہیمن کوٚرمُت، مگر چانہِ سۭتۍ گوٚو آباد۔ مگر قسم چھُم امہِ کُے، یتھ منٛز ژٕ روزان چھُکھ، وأنت حل بهذا البلد۔ أتھۍ منٛز ووٚنُس أکِس جایہِ، دوٚپنس، ووالد وما ولد۔ دوٚپنس، بیٚیہِ حض چھم چٲنِس مٲلۍ سٕنٛز درٕے، بیٚیہِ چھم چٲنِس بٕڈِ باب، یعنی کہِ ابراہیم سٕنٛز درٕے۔ یہِ کُس ونان؟ وٕچھ، خداوندِ کریمن کِتھ پٲٹھۍ تھوٚو زِندٕ أمۍ سُنٛد یہِ عشقُک سٹینڈنگ پوائنٹ۔ ووالد وما ولد۔ لقد خلقنا الانسان فی کبد۔ اللہ اکبر۔ اس میں بھی ایک بڑی بات بتائی، بڑی بات بتائی۔ عشق کرنے والوں، یا عاشقوں سے پوچھو کہ عشق ہوتا کیا ہے، عشق کا مطلب کیا ہے۔ عشق میراث نہیں جو علم کی طرح ملتی ہے، عشق بس ہو جاتا ہے، عشق خریدا نہیں جاتا۔ عشق در من آتشے افروختہ، فرحتش بادا کہ جانم سوختہ۔ عشق ہو جاتا ہے، لیکن عظیم کتنا ہے۔ ہر کی عشقِ مصطفیٰ سامانِ اوست، بہرہ بر در گوشۂ دامانِ اوست۔ تو دنیا سارا اس کے قدموں میں آ جاتا ہے، جسے عشق ہو جاتا ہے۔ کٔرِو اَتھٕ نٮ۪بر سٲری، کُس کُس یژھان بہٕ گوٚژھ عشق کرُن حضوٗرس سۭتۍ؟ یہِ کُس منٛگان وۄنۍ؟ کس منٛگان؟ مگر کیٛاہ چھُس منٛگان؟ منٛگان کیٛاہ چھُس؟ تۄہہِ تٔر نہٕ وٕنہِ کتھ میٛٲنۍ فِکرِ، یوٗت طویٖل سمجھٲوِتھ۔ دپان چھُس، پروردگار، یہِ ژےٚ مےٚ دیُتُتھ، تہِ دیُتُتھ، مگر مےٚ ہیٚتِتھ ژےٚ امتحان تہِ۔ بہٕ چھُسے ژےٚ یِمن سارنٕے بدل منٛگان، ژٕ کرتن مےٚ پنُن محمد عطا۔ بالفاظِ دیگر، میانہِ قلبی وجدان کہِ حیثیت دوٚپنس، پروردگار، مےٚ گوٚژھ نہٕ ونُن کانٛہہ ابراہیم پیغمبر، مےٚ گژھِ ونٕنۍ محمد عربی سُنٛد بُڈِ باب۔ ارے، آپ کہتے ہو نا کہ حضور سے نسبت کیا ہے؟ یہاں پیغمبر کہتے ہیں۔ توے ووٚن اعلیٰ حضرتن، دوٚپُن، وہ جہنم میں گیا جو ان سے مستغنی ہوا ہے، خلیل اللہ کو حاجت رسول اللہ کی۔ اب لوگ آج کہتے ہیں نا، باتیں کرتے ہیں، حضور، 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 حضور۔ تو سنو کہ کیا ہے میرے رسول کی شان، کیا ہے۔ تُلِو عاشقانِ اولیاء اَتھٕ تھوٚد، کتھ بوزنہٕ خٲطرٕ ؤنِو اکہِ لٹہِ، یا رسول اللہ۔ ابراہیم علیہ السلامن کٔژن کنٮ۪ن پٮ۪ٹھ آسہِ اوٚتام تھوٚومُت پایہِ مبارک؟ شُمار ما چھُ؟ کنہِ زٔمیٖن ٲس سٲرٕے عربٕچ زٔمیٖن، شُمار ما چھُ؟ مگر یتھ کنہِ پٮ۪ٹھ تھٲوِتھ، پایہِ مبارک تھٲوِتھ، منٛگان کیٛاہ چھُ؟ کٔمِس منٛگان؟ بڑٕ ؤنِو، کٔمِس منٛگان؟ ییٚلہِ حضوٗرن ہٕنٛز ذِکر کٔرٕن، دوٚپُس، پروردگار، مےٚ سوزتن سُہ رسوٗل، یُس چون تہِ محبوٗب، یُس میون تہِ محبوٗب، یُس چون تہِ مُشتاق، یُس میون تہِ مُشتاق، یَس سۭتۍ ژٕ محبت کران، یَس سۭتۍ بہٕ محبت کران۔ حضرت ابراہیم گٔے ییٖتۍ وجدس اندر، استغراقس اندر، کہ وہ ابراہیم کی وجدانیت سے یہ پتھر بھی یہ جھومنے لگا۔ وجد اس سے آیا کہ یہ کٔنۍ آیہِ کُملاونہٕ، أمِس اندر تٔرۍ ابراہیم سٕنٛدۍ دۄشوے پایے مبارک۔ ییٚمیُک نشان آز تہِ چھِو تُہۍ وٕچھان کتہِ۔ وۄنۍ کیٛاہ ٲس یہِ شان حٲصِل میٲنِس رسوٗلِ کریٖمس؟ ابراہیم سُنٛد پایہِ مبارک پیوٚو أکسٕے کنہِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ تتھ کیٛاہ ژاو؟ کٕہٕنٛز ذِکر کران کران۔ مگر حضوٗر یتھ کنہِ پٮ۪ٹھ تہِ ٲسۍ پاے تھاوان، تتھ اوس نشان تران۔ تتھ اوس نشان تران۔ ظٲہری یا باطنی، تتھ منٛز اوس نشان تران۔ اب سنیے گا میری بات کو کہ ییٚمہِ وِزِ رسول نازنین صلی اللہ علیہ وسلمن یہِ فرمو، یہِ ابراہیم علیہ السلامن مونگ، یہِ فرمو رسول رحمتو، فاروق اعظم چھُنا بوزان؟ فاروق اعظم ووٚتھُس وۄنۍ۔ تیٚلہِ وۄتھو سٲری۔ دوٚپنَس، اے میانہِ محبوٗبہٕ، مےٚ چھُ اکھ آرزو، مےٚ دِتھ اجازت۔ فرمونس، کیٛاہ؟ دوٚپنَس، بہٕ چھُس یژھان کہِ اے میانہِ محبوٗبہٕ، مےٚ گوٚژھ اجازت میلُن تُہنٛدِ طرفہٕ۔ دوٚپُس، چاہتے کیا ہو؟ دوٚپنَس، آج یہ خانہ کعبہ کا مطاف ہو، مقام ابراہیم کا پتھر ہو، اور رب کی ذات ہو، اور عمر فاروق کا سر ہو، آج میں اپنے رب کو سجدہ کرنا چاہتا ہوں۔ مگر حضرت ابراہیم سٕنٛدٮ۪ن قدمہِ مبارکن پٮ۪ٹھ کلہٕ ترٲوِتھ۔ تُہۍ چھِو اَسہِ وَنان، دَپان چھِو، برٛمجہِ کُلٮ۪ن سلام کرن وٲلۍ۔ ہاں؟ کیٛاہ سا ہے، ییٚتٮ۪ن کیٛازِ سا چھُو گوٚنٛڈمُت، ییٚتٮ۪ن ہسا چھو تھکہٕ پینٹ فلٲنۍ سٕنٛز۔ کوٚروٕ ہسا شرک شروع۔ بونہِ کُلٮ۪ن چھِو نمان، برٛمجہِ کُلٮ۪ن چھِو نمان، کنٮ۪ن چھِو نمان، فلٲنۍ چیٖزس چھِو نمان۔ ییٚلہِ نمنٕچ وٲرۍ وٲژ، نمان چھِنہٕ أسۍ خانہ کعبس تہِ کِہیٖنۍ، سجدٕ چھِ أسۍ کران صرف پروردگارس۔ جہت چھِ سٲنۍ خانہ کعبہ، جہت صرف، لیکن سجدٕ کٔمِس؟ لیکن ییٚلہِ تعظیٖمٕچ تہٕ ریسپیکٹٕچ وٲرۍ وٲژ، تہِ چھِنہٕ أسۍ پروردگارن، تہِ چھِنہٕ أسۍ رسول کریم سٕنٛدۍ وفادار یارن، فاروق اعظمن، کہِ دوٚپُن، میانہِ محبوبہٕ کٕنۍ گٔژھ یِہے آسٕنۍ، ابراہیم سٕنٛدٮ۪ن قدمن ہُنٛد نشان آسُن، سر گوٚژھ میون آسُن، بس پرٕ ہا پروردگارس، کرٕ ہا سجدٕ۔ اوے چھِنہٕ أسۍ ونان، دپان چھِس، تیرا در ہو، میرا سر ہو، سکونِ دل، تیرا در ہو۔ دوٚپُس، بے شک مونگ فاروق اعظمن کتھ پٮ۪ٹھ سجدٕ کرنُک تمنا؟ مقامِ ابراہیمس۔ دوٚپُس، أسۍ تہِ چھِ ونان، أسۍ کرہو مدیٖنس منٛز چٲنِس روضہ اطہر کہِ پایہِ تنی تلہٕ کنہِ رۄب سٕے سجدٕ۔ رۄب سٕنٛدِس محبوٗبس کرو نہٕ، مگر زٔمیٖن گٔژھ آسٕنۍ۔ ہے، مےٚ کُن چھا توجہ؟ منظور صٲبا، تھاو سا توجہ۔ اور یِتھ پٲٹھۍ ابراہیمس، حضرت فاروق اعظمس آو خیال کہِ زٔمیٖن گٔژھ آسٕنۍ ابراہیم سٕنٛدٮ۪ن قدمن ہُنٛد نشان۔ بہٕ چھُس دپان، میانہِ محبوٗبہٕ، سجدٕ کرٕ ہا خۄدایس، مگر زٔمیٖن گٔژھ آسٕنۍ سۄ، یتھ پٮ۪ٹھ چانٮ۪ن قدمن ہُنٛد نشان آسہِ۔ توے چھُ۔ توے چھُس ونان، تیرا در ہو، میرا سر ہو، سکونِ دل۔ ؤنِو، ؤنِو، تیرا در ہو، میرا سر ہو، سکونِ دل میسر، پھرے کب تک یہ حاضر مارا مارا۔ ؤنِو، ؤنِو، پھرے کب تک یہ حاضر مارا مارا۔ جبیں میری ہو سنگِ در تمہارا، یہی ہے ایک۔ اسہِ ووٚن نہٕ أسۍ کرو سجدٕ رسول کریمس، اسہِ ووٚن نہٕ أسۍ کرو سجدٕ شیخ العالمس، نہ کرو تتھ کنہِ یتھ پٮ۪ٹھ شیخ العالمن قدم تھٲوۍ۔ اسہِ ووٚن نہٕ أسۍ کرو سجدٕ حضرت غوث الاعظمس، اسہِ ووٚن نہٕ أسۍ کرو سجدٕ خدایسٕے، مگر عام سجدٕ چھُ عام سجدے خدایس۔ اگر غوث پاکن ہٕنٛدٮ۪ن قدمن ہٕنٛزن نشانی پٮ۪ٹھ ربس یی سجدٕ کرنہٕ، سُہ چھُ تِتھے پٲٹھۍ افضل سجدٕ، یِتھ پٲٹھۍ فاروق اعظمس نزدیٖک اوس سجدٕ ابراہیم سٕنٛدٮ۪ن پایہِ مبارکن ہٕنٛدٮ۪ن نشانن پٮ۪ٹھ افضل سجدٕ۔ تُہنٛدِس سمجھنس تہٕ سٲنِس کرنس چھِ فرق۔ أسۍ چھِ ونان پہاڑ چھِ سٲری پہاڑ، کُنڈریُک پہاڑ پہاڑ، بیٖروُک پہاڑ پہاڑ، ٲرزالُک پہاڑ پہاڑ، بڈگامیُک پہاڑ پہاڑ، مگر یتھ پہاڑس حضرت ہاجرہ کھٔژ، ربن ووٚن تتھ، دوٚپُن، "ان الصفا والمروۃ من شعائر اللہ۔" دوٚپُن، یہِ کوہِ صفا تہٕ کوہِ مروہ چھِ میٲنۍ نِشٲنی۔ یۄس پروردگار نِشٲنی چھِ تیٚلی بنان ییٚلہِ استعمال کرو۔ دوٚپُن، یہِ کٔر نا استعمال ابراہیم سٕنٛزِ گرٕ واجنہِ، یہِ تھٲیزِ یاد زِ یہِ چھِ میٲنۍ نِشٲنی۔ یہِ چھِ میٲنۍ نِشٲنی۔ إن الصفا والمروة من شعائر الله۔ دوٚپُن، اَتھ تھٲیزِ دَو دَو کران، تعظیٖم کران، ریسپیکٹ کران، کہِ کنہِ پھٔلِس تہِ ٲسۍ کران تعظیٖم، مُبارک کنہِ ٲسۍ تعظیٖم۔ کیازِ؟ اتھ پٮ۪ٹھ چھِ پٔچمٕژ میٲنِس پیغمبر سٕنٛز گرٕ واجِنۍ، بیٚیِس پیغمبر سٕنٛز موج۔ مےٚ کُن چھا توجہ سارنٕے؟ فاروق اعظم دپان، توے بہٕ حض کرٕ ہا سجدٕ کس؟ مگر کٕہٕنٛدٮ۪ن نِشانن پٮ۪ٹھ۔ تُلِو اتھ تھوٚد سٲری۔ اوے ووٚن میٲنۍ اعلیٰ حضرتن، ییٚلہِ نا سُہ مدیٖنہ پاکس گوٚو، دوٚپُن، پیش نظر ہے وہ نوبہار، سجدے کو دل ہے بے قرار۔ لٲگِو، لٲگِو، کۭتیاہ الزام لٲگِو رٕتٮ۪ن اِنسانن۔ الزامہ بغٲر کۄس کٲم چھِ بیٚیہِ سٲنِس معاشرس منٛز کتھٕ کرن والٮ۪ن لوٗکن؟ لگاو جی۔ تُہۍ چھِو، واریاہ لُکھ چھِ لاگان اعلیٰ حضرتس الزام، امام احمد رضا خان فیض بریلویس نا، دپان تٔمۍ ہسا ووٚن سجدٕ کٔرِو، سجدٕ کٔرِو، سجدٕ کٔرِو۔ وٲحد زیارت ہندوستان پٲکِستانٕچ۔ کۄس زیارت؟ وٲحد زیارت۔ کلیر شریف گٔژھِو، طواف تہِ چھِ کران تہٕ سجدٕ تہِ چھِ کران۔ اجمیر گٔژھِو، طواف تہِ چھِ کران، سجدٕ چھِ کران۔ مخدوم صٲبُن گٔژھِو، طواف تہِ چھِ کران، سجدٕ تہِ چھِ کران۔ اگرچہ اسہِ نزدیٖک طواف تہٕ سجدٕ جٲیز چھُنہٕ کُنہِ تہِ حالتس منٛز، مگر برصغیر ہند و پاکٕچ اکھ زیارت وٲحد، ییٚتہِ نہ چھُ اعلیٰ حضرت زیارتس پٮ۪ٹھ ممکن، نہ ہیٚکہِ کانٛہہ سجدٕ کٔرِتھ، نہ ہیٚکہِ کانٛہہ طواف کٔرِتھ۔ پھر بھی الزام لگانے والے الزام لگاتے ہیں، بھونکتے ہیں۔ سُہ ونان، دپان، ییٚلہِ بہٕ مدیٖنہ پاکس منٛز ووتُس، برونٛہہ کنہِ چھُ روضہ رسول۔ دپان، مےٚ دوٚپ، پیش نظر ہے وہ نوبہار، سجدے کو دل ہے بے قرار۔ دوٚپُن پانس وس سا ہے، سٲرسٕے عمرِ ووتُے ونان، بہٕ کرٕ سجدٕ نہٕ کٔرِتھ۔ وۄنۍ چھُ روضہ رسول برونٛہہ کنہِ۔ پیش نظر ہے وہ نوبہار، سجدے کو دل ہے، روکے سر کو، روکے، بس یہی امتحان ہے۔ یہِ چھُ کیٛاہ ونان توحیٖد؟ من روکیے سر کو روکیے، بس یہی امتحان ہے۔ رُکناو سا۔ ہاں؟ بس یِہوٚے چھُ امتحانُک پیوٗنٛت۔ رۄب چھُ وٕچھان ژٕ کیٛاہ کرکھ توحیٖدس سۭتۍ۔ تُلِو اَتھ تھوٚد سٲری۔ تُلِو اَتھ تھوٚد۔ گوٚو مقام ابراہیم کٔژِم چیٖز گوٚو؟ کٔژِم؟ گۄڈٕ کیٛاہ ووٚن مےٚ؟ آبِ زمزم۔ مقام ابراہیم کٔژ گوٚو؟ صفا مروہُک پہاڑ کٔژ گوٚو؟ کٔژ سا چیٖز گٔے؟ کٔژ چیٖز گٔے؟ ترٛےٚ۔ اکھ صفا مروہ، آبِ، بیٚیہِ کٔژ چیٖز گٔے؟ اللہ اکبر، ثم اللہ اکبر۔ تُلِو اَتھ تھوٚد سٲری۔ وۄنۍ اکھ لٹہِ یا رسول اللہ۔ ژوٗرِم چیٖز، حضرت رسول رحمتن صلی اللہ علیہ وآلہ وسلمن ہٕنٛدۍ سُہ مقدس کٲم یۄس حجس منٛز کرنہٕ بغٲر قطعی طور چھُنہٕ گژھان حج پوٗرٕ۔ ٲخرِم 5 منٹ چھِ، یِمن 5 منٹن منٛز کرٕ بہٕ یہِ چیٖز اختتام۔ مےٚ کُن چھا سارنٕے توجہ؟ توجہ چھا سارنٕے؟ وۄنۍ کُس کُس یژھان بہٕ گژھٕ ہا حجس؟ کُس کُس؟ تھٲیتو مےٚ کُن توجہ سٲری۔ وٕچھتو، لُکھ چھِ اَسہِ وَنان، دَپان چھِ، ہے، تُہۍ ہسا چھِو ہُتھ وَنان، یَتھ وَنان، یَتھ وَنان، یَتھ وَنان، یَتھ وَنان۔ اَوَے فرمو خالقِ کائناتن قرآنِ مجیدس منٛز، دوٚپُن، "ومن يعظم شعائر الله فإنها من تقوى القلوب۔" یِم أنٛدرٕ نیٚبرٕ دٔچھِنۍ کھووٕرۍ چھِ یِم نوجوان میٛٲنۍ کتھ بوزان، تِمن چھِ یہِ ضروٗری کتھ بوزٕنۍ۔ حضرت رسول رحمت صلی اللہ علیہ وسلمن کوٚر حلق تہٕ بیٚیہِ فرمووُن قصر تہِ۔ لیکن حلقس پٮ۪ٹھ چھِ زیادٕ احادیث۔ حلق مطلب گوٚو سورُے مس کاسُن۔ حضوٗرو تہِ کٔرۍ مویہِ مُقدس پنٕنۍ اُسترا شریٖف سۭتۍ جُدا سرِ مُبارکہٕ پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ حلقہِ شریٖف، مُبارک حلق فرما۔ حجس منٛز یا عمرہس منٛز، حجس منٛز یا عمرہس منٛز، بوٗزتھ حض، ضروٗری آسان مس کاسُن۔ اگرچہ حضور صلی اللہ علیہ وسلم متعدد عمرہ کٔرِکھ، دۄن عمرہن ہٕنٛز چھِ اکثر اسلٲمی تواریخن منٛز تہِ ذکر، لیکن حج کوٚر اکُے رسول رحمت، یتھ حجۃ الوداع چھِ ونان۔ أتھۍ منٛز کوٚرُکھ حج۔ یہِ حدیث مبارک صحیح بخاری، صحیح مسلمس منٛز متفق علیہ حدیث۔ یہِ کیازِ چھُ مےٚ ییٚتہِ وَنُن؟ اَتھ چھُ وجہ وَنُن۔ وضاحتن ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، تِکیازِ وقت چھُ کم۔ ییٚلہِ سورُے حج مۄکلووُکھ کٔرِتھ، سورُے حج، وۄنۍ کیٛاہ چھُ کرُن؟ حلق۔ حلق کرنُک ارادٕ کوٚر رسول رحمت صلی اللہ علیہ وسلم۔ حضرت ابو طلحہ ناوُک اوس اکھ انصاری اکھ۔ أمِس ٲسۍ عبداللہ تہِ ونان، ابو طلحہ تہِ ٲسِس ونان۔ یہِ اوٚنُکھ بُلٲوِتھ، أمِس فرمووُکھ، "اَسہِ کٔرِو حلق۔" تھٲیِو مےٚ کُن سٲری توجہ۔ یِم وڈنٔنی چھِ یَتھ مسجد منٛز بِہِتھ 60% لُکھ، تِم تھاوَن مےٚ کُن توجہ۔ یِم ٹوپہِ وٲلۍ چھِ، تِم وٕچھن نہٕ مےٚ کُن کینٛہہ۔ یِتھ پٲٹھۍ تُہۍ چھِو نا وڈنٔنی یِتھ پٲٹھۍ۔ حجس منٛز، احرامس منٛز چھنہٕ ٹوٗپۍ دِنۍ آسان جٲیز۔ حضور صلی اللہ علیہ وسلمن ہُنٛد سرِ مُبارکس پٮ۪ٹھ تہِ ٲس نہٕ ٹوٗپۍ یا عمامہٕ اَمہِ وِزِ کینٛہہ۔ مُبارک عمامہٕ، مُبارک ٹوٗپۍ۔ لیکن تُہۍ چھِو جمعہ دۄہ اژان کوٚت؟ ٹوپہِ بغٲر۔ شوٗبیا؟ شوٗبیا؟ 60% جوانن ہٕنٛز تعداد چھِ ییٚتہِ ٹوپہِ بغٲر۔ تۄہہِ کیٛاہ چھُو باسان کہِ مس وور چھُ سجان ٹوپہِ وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ؟ تی یا؟ نہ، یہِ چھِ غلط فہمی۔ ٹوپہِ تہٕ دستارس منٛز چھُ عزت، یُس نہٕ وڈنِس عزت چھُ حٲصِل۔ وۄنۍ اگر تُہۍ ہاونٕے چھُو پنُن مس، توجہ چھا سارنٕے؟ ہر وِزِ چھنہٕ فرض ٹوٗپۍ کینٛہہ یا ہر وِزِ سۄنت، لیکن کم سے کم نمازِ منٛز ٲسۍتو ٹوٗپۍ دِوان۔ کم سے کم ٲسۍتو نمازِ منٛز دِوان، جنازٕ چھُو پرنہِ گژھان، جنازس منٛز ٲسۍتو دِوان، اسلٲمی کامہِ منٛز ٲسۍتو دِوان۔ تَلہ کُس کُس کرِ از مےٚ سۭتۍ وعدٕ کہِ أسۍ دِمو أزکہِ پٮ۪ٹھ ٹوٗپۍ نمازِ وِزِ انشاءاللہ، ٹوپہِ بغٲر پرو نہٕ نماز کینٛہہ۔ تَلہ کُس کُس؟ پروردگار دِیِن بُتھِ عمل کرنُک توفیق۔ الغرض، حلق چھُ کرُن رسول رحمت، صحابی اکھ آو، أمِس فرمووُکھ، "کر سا حلق۔" أمۍ کیٛاہ کوٚڑ؟ وۄنۍ کیٛاہ کاسہِ اَمہِ سۭتۍ؟ موے مُبارک کٕہٕنۍ۔ اَمہِ وِزِ چھِ کمٕے صحابہٕ صٲب نبی صٲبس سۭتۍ صلی اللہ علیہ وسلم۔ لیکن واقعہ اکھ چھُ گوٚمُت أتھۍ حجس دوران کہِ آیت ؤژھ، آیت گٔے نٲزِل۔ وۄنۍ بوٗزِو یہِ کتھ، آیت گٔے نٲزِل۔ الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ اتھ پٮ۪ٹھ ہیوٚت حضرت سیدنا ابو بکر صدیقن ودُن۔ فاروق اعظمن پرٛژھس، "ژٕ کیازِ ودان؟" دوٚپنس، "پیغمبر صٲبس چھُ دُنیا ترٛاونُک وقت، یعنی وۄنۍ کرِ انتقال پُرملال۔" دوٚپنس، "ژٕ کیازِ چھُکھ ودان؟" دوٚپنس، "ہتا ژےٚ چھُے نہٕ فِکری تران، حضور کرِ پردٕ۔" فاروق اعظم ووٚتھُس واپس، دوٚپنس، "یہِ کتھ مٲنۍ نہٕ مےٚ کینٛہہ،" تِکیازِ فاروق اعظمس اوس نہٕ، ہے، مےٚ کُن چھا توجہ سارنٕے؟ فاروق اعظمس اوس نہٕ بیہوٲنی کہِ نبی ہیٚکہِ نہٕ مٔرِتھ زٕہٕنۍ۔ اس لیے ٲس تٔمِس پتہ کہِ حضور ہیٚکہِ نہٕ مٔرِتھ، تٔمِس ٲس پَے پیغمبرس چھُ خۄش، سُہ روزِ زِندَے ہمیشہِ۔ ییٚلہِ عیسیٰ علیہ السلام گوٚو آسمانس پٮ۪ٹھ، حضورس کیٛاہ ضروٗرت چھِ یِم دُنیا انتقال کرنٕچ؟ ابھی الگ موضوع ہے، یِم لُکھ چھِنہ ونان حیات، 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 یہِ چھِ تِہنٛدِ خٲطرٕ سٹروک۔ حضورو فرمو، انا عبد المخیر، بہٕ چھُس طاقتہٕ وول بندٕ، خۄش کرٮ۪م تہٕ ییٚتی روزِ، خۄش کرٮ۪م ملاقاتس گژھِ۔ فرمووُکھ، مےٚ گوٚو مُلاقات پسنٛد۔ الغرض، ییٚلہِ اتھ کتھِ پٮ۪ٹھ صفٲیی گٔے اورٕ یور، مےٚ چھُ مۄختصر ونُن۔ تہٕ حضرت ابوبکر صدیق تہِ آو۔ صحابہٕ صٲبن منٛز چھِ عجیب کیفیت۔ ییٚلہِ صحابہٕ صٲبو بوٗز کہِ نبی کریمس کیٛاہ چھُ کرُن، یِمو دوٚپ، ہتا، اسہِ نہ ہیٚکہِ نہٕ امہِ پتہٕ یہِ حٲصِل گٔژھِتھ۔ یِم آیہِ سٲری جمع گٔژھِتھ۔ أکِس رِوایتس منٛز 80,000 صحابہٕ صٲب۔ کۭتیٛاہ، کۭتیٛاہ؟ أکِس منٛز 120,000۔ یِموٕے روٚٹ گیرس منٛز رسول کریم۔ فرمونکھ، صحابہٕ صٲبو، تُہۍ کیٛازِ آیِو سٲری؟ نہ حض، تۄہہِ چھُنہ ہلک کرُن؟ اہن حض، ہلک چھُ کرُن۔ فرمونس، از مانو نہٕ أسۍ کینٛہہ۔ تنہٕ یہِ ییٚلہِ تُہۍ ہلک کٔرِتھ ٲسِو نیران تہٕ تُہنٛدۍ موزٕ شریٖف ٲسۍ جُدا گژھان، یِم چھِنہٕ زٔمیٖن پٮ۪ٹھ تہِ پٮ۪وان، یِمن چھِ نِوان فرشتہٕ کوٚت؟ لیکن از مانو نہٕ أسۍ کینٛہہ۔ از یُس موے مبارک چانہِ جسمِ اطہر پٮ۪ٹھ جُدا گژھِ، سُہ کرو أسۍ حٲصِل۔ یہِ کٕمو ووٚن؟ تُہۍ چھِو نا أسۍ دۄہے ونان، درگاہ کتہِ آو موے شریٖف، جامعہ قادریہ کتہِ آو موے شریٖف، فلٲنۍ جایہِ کتہِ آو موے شریٖف، بوٗزِو کتہِ آو۔ صحابہٕ صٲبن دوٚپُکھ، نہ حض، کتہِ، کتہِ؟ حجۃ الوداعس منٛز۔ اچھا، ٹھیٖک۔ تۄہہِ کیٛاہ چھُو یِمن کرُن؟ أسۍ حض نِموکھ یِم۔ یہِ ووٚنُکھ نہٕ کیٛاہ چھُ کرُن۔ پیغمبر صٲبس چھِ پَے کہِ صحابہٕ صٲب ہٮ۪کن نہٕ شرک کٔرِتھ، میٛٲنۍ اُمت تہِ ہیٚکہِ نہٕ شرک کٔرِتھ۔ یِم کمہِ خٲطرٕ نِن؟ تعظیٖم خٲطرٕ، محبت خٲطرٕ۔ صحابہٕ صٲبو نیوٗ نہٕ تعظیٖم خٲطرٕ یوت، بوٗزِو کیٛاہ تِمو کمہِ خٲطرٕ نیوٗ۔ صحابہٕ صٲبو کیٛاہ کوٚر؟ یُتھُے یِمو گیرٕ کوٚر، حضوٗرو فرمووُکھ، اتھ چھُنہٕ وُنہِ اجازت۔ فرمووُکھ، رُکِو۔ یِم رُکے سٲری۔ أمِس صحابِس فرمووُکھ، رٹھ پننہِ ژادرِ منٛز یِم سٲری موے شریٖف۔ أمۍ کتھ منٛز تھٲے؟ مۄکلووُکھ وۄنۍ ہلک کٔرِتھ۔ عرض کوٚرُن، نمن کیٛاہ حض کر؟ فرمونس، حضوٗرو، اقسم بین الناس، بٲگراو یِمن سارنٕے لوٗکن۔ کیٛاہ چھُس بٲگراوُن؟ تُہۍ نے بڑِ ونٲنی، بڑِ ؤنِو۔ یہِ کِژھ کتھ چھِ؟ صٲحِب اکھ چھُ پیغمبر، موے مبارک تُلُکھ سرِ مبارک پٮ۪ٹھ۔ أکۍ صحابین روٚٹ یہِ ژادرِ منٛز۔ فرمون أمِس صاحبس، یِم یِم کھڑا چھِ پیاران موے شریٖفن، یِمن بٲگراو یِم سٲری۔ دس پیغمبر صٲب آسہِ لوٗکھ ونان کہِ یِم موے مبارک کتہِ آے، یِم کِتھۍ چھِ؟ تِمن ون حض، تِمو نِش کیٛاہ گژھِ حٲصِل؟ میانہِ محبوٗبہٕ، ژٕ چھُکھ ونان بٲگراوُن کیٛازِ؟ پیغمبر فرماوان بٲگراو۔ صحابہٕ صٲبو رٔٹۍ، کٲنٛسہِ رٔٹۍ زٕ، کٲنٛسہِ رٔٹۍ ترٛےٚ، کٲنٛسہِ رٔٹۍ ژور، بکہٕ دَڑ گٔے۔ ییٖتِس کالس أمِس یہِ دٔج پیٚیہِ چھکٕنۍ، ییٚمِس ییٖژ نصیٖبس آیہِ، تٔمِس تٔژ نصیٖبس۔ ہے، مےٚ کُن چھا توجہ؟ یہِ کتھ منٛز، کتھ منٛز؟ کتھ منٛز، کتھ منٛز؟ حجس منٛز۔ مےٚ چھِ تۄہہِ کتھ ونٕنۍ بدل۔ لوگ آج ہم سے سوال کرتے ہیں کہ حج میں کیا ہے، ہم کہتے ہیں کہ حج میں عشق رسول ہے، حج میں عشق ابراہیم ہے، علامت اسماعیلی ہے، علامت ہاجرہ ہے، علامت سارہ ہے۔ وہ سارا کچھ جمع ہو جائے تو حج بنتا ہے۔ اس لیے میں کہتا ہوں اور کہتا پھرتا ہوں اور مرتے دم تک کہتا پھروں گا، لوگو، ہر دور میں تمہارے پاس لوگ آئیں گے اور قیاس آرائی کر کے تمہارے ایمان پر ڈاکہ ڈالیں گے، لیکن خبردار رہنا، یِمن موے شریٖفن ٹھپ ٹھپ کرن وٲلۍ چھِنہٕ کٲشِرۍ ییٚتہِ کینٛہہ، بلکہِ 120,000 صحابہ چھِ موے شریٖفن ٹھپ ٹھپ کرن وٲلۍ۔ 80,000 صحابی چھِ ٹھپ ٹھپ کرن وٲلۍ۔ یِمو منٛز میٖلۍ زٕ ترٛےٚ موے شریٖف حضرت خالد بن ولیدس تہِ۔ أمۍ تُلۍ زٕ موے شریٖف، تھٲوِن پننِس عمامس أنٛدٕرۍ کِنۍ۔ دوٚپُس، فاروق اعظمن، ژےٚ کیٛازِ تھٲومٕتۍ یِم عمامس أنٛدٕرۍ کِنۍ؟ دوٚپُن، اَمہِ سۭتۍ چھُ ہٲبت پٮ۪وان کٲفرن پٮ۪ٹھ۔ اکھ تعظیٖم تہِ بیٚیہِ یہِ مدد تہِ۔ کمہِ تل، کمہِ تل؟ کٔمِس کتھ آیہِ سمجھ؟ اس لیے ہم کہتے ہیں کہ حج، اگر ہم سے پوچھو گے حج کیا ہے، ہم کہیں گے علامت عشق ہے، داستان عشق ہے، دوران عشق ہے، ہم کہیں گے مینار عشق ہے، منازل عشق ہے۔ میں کہتا ہوں مشق عشق ہے، جسے گھر میں دل میں نہیں آئے گی، اسے خانہ کعبے میں کیا آئے گی؟ جسے ادھر آئے گی عشق کرنا، جو ادھر عشق والا بنا، جو ادھر رسول کا ہو گیا، جو ادھر ابراہیم کا ہو گیا، جو ادھر اسحاق و اسماعیل کا ہو گیا، وہ یاد رکھے ادھر سے بھی فائدہ لے گا۔ جسے ادھر کچھ نہیں ملا، اسے ادھر کیا ملے گا؟ جو ادھر سے گستاخ بن کے گیا، بے ادب بن کے گیا، اسے ادھر بھی کچھ نہیں ملنے والا۔ توت میون اعلیٰ حضرت ٲخرِم کتھ۔ دوٚپُن، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مکر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں وہ وہاں نہیں، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں وہ وہاں نہیں۔ پروردگارا، سارنٕے بوٗزِتھ عمل کرُن۔ اَسہِ کر تمامن عشقِ رسول عطا، عشقِ اولیاء کر عطا، عشقِ صحابہ تہٕ صالحین کر عطا۔ کٔرِو اَتھٕ نٮ۪بر سٲری۔ پروردگارس ونگو، پروردگارا، یۄس ژےٚ زندگی دِژٕتھ، کٲنٛسہِ 40 ؤری، کٲنٛسہِ 30 ؤری، کٲنٛسہِ 50 ؤری، کٲنٛسہِ 60 ؤری، کٲنٛسہِ 20 ؤری زندگی گُزاران گٔژھ تیا۔ دوٚپُس، پروردگارِ عالمیٖنا، وُنِس تام یہِ سپُد تہِ سپُد، ییٚمۍ یوکُن بنٲوۍ زِ عشقہٕ وٲلۍ۔ تیٚلہِ کُس کُس؟ لولہٕ وٲلۍ بنٲوۍ زِ، عاشقِ نبی بنٲوۍ زِ، عاشقِ اولیاء بنٲوۍ زِ۔ پروردگارا، عاشقِ اولیاء بنٲوۍ زِ، عاشقِ میاں بنٲوۍ زِ۔ پروردگارا، زِندٕ تھٲوۍ زِ تہٕ حضوٗرن ہٕنٛدِس محبتس منٛز، موت دیٖزِ حضوٗرن ہٕنٛدِس محبتس منٛز۔ یِتھ پٲٹھۍ خباب ارتس، بلال حبشیس، صہیب رومیس وٲنِج ژٹنٲے ژٹنٲے تہِ اوس نیران، یا رسول اللہ، پروردگارِ عالمیٖنا، سانٮ۪ن دِلن پٮ۪ٹھ تھٲوزِ تیُتھُے عشق، سانٮ۪ن دِلن منٛز تہِ تھٲوزِ تیُتھُے عشق۔ یہِ گژھِ تھاوُن یاد، میٛٲنۍ کتھ گژھِ یاد تھاوٕنۍ۔ کانٛہہ تہِ نۄقصان گژھِ پسنٛد کرُن، گژھن پرواے چھُنہٕ کینٛہہ۔ رۄب بچٲوِنو ہر نۄقصان نِش، مگر ایٖمانُک نۄقصان کٔرۍزیو نہٕ زٕہٕنۍ۔ تیٚلہِ کُس کُس؟ ایٖمانُک نۄقصان چھو پَے کیٛاہ گوٚو؟ ایٖمانُک نۄقصان گوٚو حضوٗرس سۭتۍ بے وفٲیی، بے رغبتی، بے تعلقی، وہ ایمان کا نقصان ہے۔ نوجوانو، آز چھُ شراب منشیات ژۄپٲرۍ گوٚمُت، لیکن یہِ ختم کرنہٕ خٲطرٕ چھُ اَسہِ عاشق بنُن، عشقِ رسولُک سمندر پٲدٕ دِلن منٛز کرُن، پھر جا کے ہم انقلاب لا سکتے ہیں۔ تُلِو اَتھٕ تھوٚد سٲری۔ پروردگارا، یِم اَتھٕ دٲرِتھ چٲنِس محبتس، پروردگارا، تِمن سارنٕے عشقہٕ والٮ۪ن کر عشق عطا۔ پروردگارِ عالمیٖنا، زِندٕ تھٲوزِ عشقس منٛز، لول دیٖزِ عشقِ رسولس منٛز۔ پروردگارا، اَسہِ دیٖزِ اُمتٕچ فکر کرنُک توفیق۔ پروردگارِ عالمیٖنا، اُمتٕچ فکر کرنُک توفیق۔ پروردگارا، یِم بیمار تِمن شفا، یِمن گرن منٛز بیمار تِمن شفا، یِمن ہسپتالن منٛز بیمار تِمن شفا۔ ؤلِو اکھ وعدٕ کرو آز سٲری، تُلِو اَتھٕ تھوٚد۔ کُس کُس کرِ مےٚ سۭتۍ یہِ وعدٕ؟ روزو تٔتھۍ دیٖنس پٮ۪ٹھ یُس میٖر سید علی ہمدٲنیَن اوٚن۔ تیٚلہِ کُس کُس؟ اَمہِ نِش ڈلو نہٕ کینٛہہ۔ یادس پٮ۪ٹھ تہِ یا؟ أتھۍ پٮ۪ٹھ روزوا سٲری انشاءاللہ؟ أتھۍ پٮ۪ٹھ روزوا؟ پروردگارا، مشکلاتن کر حل، مشکلاتن کر حل، مشکلاتن کر حل۔ عرب و عجم مسلمانن یِم مشکلات درپیش تِمن سان، حاضریٖنن سان، سائلینن سان،